بینانا پیوٗری ترٛاوٕ بہٕ یِمن دۄنوٕنی گِلاسن منٛز۔ یہِ کرٕ بہٕ وۄنۍ اصل پٲٹھۍ مِکس۔ یپٲرۍ ترٛاوٕ بہٕ یہِ کسٹٲرڈ تہِ یِمن دۄنوٕنی گِلاسن منٛز تہٕ یہِ آیس کریٖم تہِ ترٛاوٕ بہٕ یِمن دۄنوٕنی گِلاسن منٛز۔ السلام علیکم، وٕنکیٚس چھُ افطاری ٹایم تہٕ آز بنوو اَسہِ اکھ خاص شیک، یُس زن بنوو اَسہِ کیلن تہٕ یتھ بنانا شیکس منٛز کوٚر اَسہِ کسٹٲرڈ تہِ استعمال تہٕ بیٚیہِ تہِ ترٛٲے اَسہِ کینٛہہ انگریڈینٹس۔ أسۍ جلدی جلدی ہاوو تۄہہِ أسۍ کِتھ کٔنۍ بنوو اَسہِ یہِ بنانا شیک تہٕ پٔکِو کرو شروٗع۔ بنانا شیک بناونہٕ باپتھ چھِ مےٚ یِم کیلہٕ زٕ نِمژٕ تہٕ یِم زٕلہوکھ أسۍ تہٕ یِمن کرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس یتھ باولس منٛز۔ تہٕ امہِ پتہٕ اوٚن مےٚ یہِ مِکسی جار تہٕ مِکسی جارس منٛز کرکھ بہٕ یہِ ٹرانسفر تہٕ یتھ ترٛاوٕ بہٕ وۄنۍ کھنٛڈس اکھ چمچہٕ بوٚڑ ہیوٗ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ دۄدٕ اوٚڑ کپ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ 30 ml یِم اموٗل مِلک کریٖم۔ امہِ پتہٕ تھاوٕ بہٕ یتھ ڈھکنہٕ تہٕ بناوٕ بہٕ یتھ مِکسر گرٛاینڈرس منٛز پیوٗرے۔ تہٕ پیوٗرے چھِ سٲنۍ تیار، وٕچھِو۔ امہِ پتہٕ نِمو أسۍ گِلاس زٕ تہٕ گِلاسن دۄن منٛز پھِرٕ بہٕ یہِ بنانا پیوٗرے۔ یپٲرۍ زالو أسۍ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پٔتلہٕ، اَتھ منٛز چھُ مےٚ دۄدٕ کپ اکھ ترٛوومُت، بیٚیہِ چھُ مےٚ اَتھ کھنٛڈ تہِ ترٛوومُت اکھ چمچہٕ۔ یپٲرۍ اوٚن مےٚ کپس منٛز دۄد، کپس منٛز ترٛاوٕ بہٕ یہِ کسٹٲرڈ پاوڈر اکھ چمچہٕ تہٕ کرن بہٕ یہِ مِکس۔ اَتھ گژھن نہٕ تِم لمپس روزٕنۍ کینٛہہ۔ وٕچھِو، برابر کوٚر اَسہِ یہِ مِکس۔ اَمہِ پتہٕ کیٛاہ کرٕ بہٕ؟ یپٲرۍ چھُ اَسہِ دۄد گرٛٮ۪کان تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ کسٹٲرڈ تہٕ دِمو أسۍ اَتھ اَصٕل پٲٹھۍ کھلن کھلن۔ گیس تھاوو أسۍ لوٚت تہٕ یہِ مۄٹراوہون أسۍ۔ کھلن چھُ روزُن دِوان۔ وٕچھِو، ہیوٚتُن یہِ مَٹُن تہٕ سٲنۍ کسٹٲرڈ چھِ وۄنۍ تیار تہٕ بہٕ کَرٕ گیس بنٛد تہٕ کَرہون أسۍ وۄنۍ ٹھنٛڈٕ۔ ٹھنٛڈٕ گٔژھِتھ ترٛاوَن بہٕ یہِ یِمَن گِلاسَن منٛز بیٚیہِ، یَتھ منٛز یہِ بنانا شیک ترٛایو اَسہِ۔ وٕچھِو، یہِ چھُ واریاہ مَزٕدار گژھان۔ یَپٲرۍ أنۍ مےٚ وۄنۍ باولَس منٛز آیس کریٖم تہٕ یَتھ کَرٕ بہٕ یِم ڈرٛاے فرٛوٗٹٕس گرٛیٹ یَتھ مُجہِ کرٛیٚنٛڈِس پٮ۪ٹھ۔ یہِ چھُس بہٕ کَران، کاجوٗ زٕ ترٛٲے مےٚ اَتھ گرٛیٹ کٔرِتھ۔ تہٕ بیٚیہِ چھُ یہِ بادام، یہِ تہِ کَرٕ بہٕ گرٛیٹ کٔرِتھ۔ پِستاچوز، یِم تہِ تۄہہِ فیورِٹ ڈرٛاے فرٛوٗٹ آسَن، تِم ہیٚکِو تُہۍ یَتھ ترٛٲیِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم کھٔزٕر شرٛاپہٕ سۭتۍ پیٖس پیٖس کٔرِتھ۔ چھِ۔ تہٕ یِم ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ کِشمِش تہِ تھوڑا سا تہٕ بہٕ کَرٕ یِم مِکس آیس کریٖم۔ تُہۍ ہیٚکِو یہِ وِدآوُٹ آیس کریٖم تہِ سٔرو کٔرِتھ تہٕ آیس کریٖم سۭتۍ چھُ مَزٕ لَگان۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ؟ اَمہِ ترٛاوٕ بہٕ یہِ آیس کریٖم ییٚمہِ چمچہٕ سۭتۍ یِمنٕے گِلاسَن منٛز۔ واریاہ مَزٕدار چھُ یہِ گژھان یہِ شیک۔ آز چھُ ماہِ رمضان تہِ۔ تہٕ أسۍ آسو چٮ۪وان یہِ افطارَس۔ یَتھ کَرٕ بہٕ پٮ۪ٹھٕ گارنِش ییٚمہِ کھٔزرٕ سۭتۍ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ چاکلیٹ پیٖس چھُ مےٚ، یہِ ترٛاوو اَتھ، کَرون گارنِش۔ بیٚیہِ ترٛاووس یہِ بادام کاجوٗ، یَتھ تہِ ترٛاوو بادام کاجوٗ، کِشمِش تہِ تھوڑا سا، تہٕ بیٚیہِ ترٛاوو یَتھ منٛز پایِپ أسۍ، یَتھ تہِ تھاوو پایِپ، یَتھ تہِ ترٛاوو أسۍ سپوٗن چمچہٕ، تہٕ یَتھ تہِ تھاوو چمچہٕ۔ تہٕ تیار چھِ سون سپیشل بنانا تہٕ کسٹٲرڈ شیک۔ تُہۍ تہِ بنٲیِو، بیٚیہِ چھِو سٲنۍ چینل تہِ سبسکرایب کران۔ بیٚیہِ میلو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ بِہِو رۄبَس حوالہٕ۔